پیارے شکشارتھی بندھوؤ، آج کا جو سبجیکٹ ہے کشمیری کتاب، موضوع ہے اوزون تہٕ فضاہٕچ آلودگی۔ اَمیُک سوال جوابن ہُنٛد چھُ اَسہِ دوٚیِم حصہٕ آز پَرُن۔ سوال نمبر ترٛیٚیِم چھُ، اوزون بچاونہٕ باپتھ کیٛاہ پَزِ کرُن؟ اَمیُک جواب چھُ، اِنسانن ہٕنٛدۍ کُلۍ ژٹنہٕ سۭتۍ چھُ ماحول آلودٕ سپدان، درجہ حرارت چھُ ہُران تہٕ اوزونس چھِ بٔڑۍ بٔڑۍ زٔدۍ تہِ گژھان۔ اَمہِ سۭتۍ واتہِ زُو زٲژَن دَدارٕ۔ اوزون بچاونہٕ باپتھ چھُ قدرتی ماحول ویژھراوُن، وَنن ژٲچھ کرٕنۍ تہٕ آبس رٲچھ کرٕنۍ۔ کارخانن تہٕ گاڑٮ۪ن ہُنٛد دٕہ، ساینسی طریقہٕ کاپہِ رٹنُک انتظام کرُن تہٕ گندگی نِش چھُ ماحول مُچھ تھاوُن ضروٗری۔ سوال نمبر ژوٗرِم، یِم لفظ تہٕ محاورٕ کٔرِو جملن منٛز استعمال۔ نوٗن گژھِ خۄدا بوزِنۍ زِ دۄہ کھۄتہٕ دۄہ نوُن تہٕ پھۄلُن۔ پرٛتھُن۔ گۄڈٕنیُک اوس نوُن، دوٚیِم چھُ پرٛتھُن۔ زُو زٲژَن ہُنٛد پرٛتھنہٕ پوٹھنہٕ خٲطرٕ چھُ قۄدرتن بُترٲژ پٮ۪ٹھ مُنٲسِب ماحول عطا کوٚرمُت۔ ترٛیٚیِم لفظ چھُ پھانپھلُن۔ کٲشِر زبان پھانپھلاونہٕ باپتھ پزِ اَسہِ پرٛٮ۪تھ مُمکِن کوٗشِش کرٕنۍ۔ پوٹھُن۔ سَگ دِنہٕ سۭتۍ چھُ وۄنۍ آلو ہیوٚتمُت پوٹھُن۔ پوٚت ہیوٚن۔ رٕژ کٲم کرنہٕ وِزِ گژھِ نہٕ پوٚت ہیوٚن۔ یہِ چھُ اَمیُک لفظُک جملہٕ۔ ڈنجہِ تھاوُن۔ ماحول ڈنجہِ تھاونہٕ باپتھ چھِ کُلٮ۪ن کٹٮ۪ن ہٕنٛز رٲچھ ضروٗری۔ ڈنٛڈ ڈولُن۔ اگر قۄدرتی ماحولس ڈنٛڈ ڈلہِ، سٲرسٕے زُو زٲژ واتہِ دَدارٕ۔